کَرٕ ییٚمہِ ہفتہٕ صرف ٹھیٖک فٲصلہٕ کرنٕچ کَتھ، کیٛازِکہِ ییٚتہِ کانفرنسہِ منٛز آمٕتۍ واریاہ لوٗکھ چھِ ٹی وی یَس پٮ۪ٹھ وٕچھن وٲلۍ لوٗکھ کرسچن مذہبٕکۍ۔ تُہنٛز زندگی منٛز چھُ عیسیٰ، وۄمید تہٕ دُعا چھِ۔ تَمہِ کِنۍ ژٲرِو تُہۍ بہتر طریٖقہٕ۔ کۭتیاہ کرسچن مذہبی چھِ یِم وُنہِ تہِ خراب طریٖقہٕ چھِ ژاران پرٛٮ۪تھ دۄہ، مگر سون ژورمُت طریٖقہٕ چھُ أکِس بیلِس ہیوٗ، یُس أسۍ وَوان چھِ۔ تہٕ سون ووٚمُت بیول چھُ سانہِ زندگی منٛز کانٛہہ فٲصلہٕ ضروٗر اَنان۔ أسۍ کَرو یَتھ ہفتس عقل مندی ہٕنٛز کَتھ۔ پٔزۍ پٲٹھۍ کَرو عقل مندی ہٕنٛز کَتھ۔ آز یَتھ مُقدس کِتاب چھِ عقل مندی ہٕنٛز سٮ۪ٹھاہ کَتھٕ کَران زِ عقل مند آسُن کوٗتاہ جان چھُ تہٕ بیوقوٗف آسُن کوٗتاہ بیوقوٗفی چھِ۔ تہٕ عقل مندی، یہِ تھٲیِو یاد یا لیٖکھِو، مےٚ چھُ یقیٖن زِ عقل مندی تہٕ مُقدس کِتابہِ ہٕنٛز ژھٕنن کانٛہہ خاص ترتیٖب، مگر عقل مندی ہٕنٛز چھِ میٲنۍ ترتیٖب تہٕ مانان چھَس۔ عقل مندی چھِ وُنۍ کرُن مانان، یُتھ زن پتھ مطمئن روزِ۔ تۄہہِ توٚروٕ فِکرِ، عقل مندی چھِ وُنۍ کرُن مانان زِ پتہٕ گٔژھِو تُہۍ مطمئن۔ أکِس مِنٹس کٔرِو دولتہِ ہٕنٛز کتھ۔ ؤلِو کٔرِو۔ عقل مندی چھِ وُنۍ کرُن مانان زِ پتہٕ گٔژھِو تُہۍ مطمئن۔ پٔزۍ پٲٹھۍ آز۔ أکِس مِنٹس کرو دولتہِ ہٕنٛز کتھ۔ تِموتھیس 6:10 چھُ ونان، دولتہِ ہُنٛد لالچ چھُ پرٛٮ۪تھ طریٖقہٕ چہِ خرٲبی ہُنٛد موٗل، سۄ چھَنہٕ پونٛسٕچ خرٲبی ونان۔ پٔزۍ پٲٹھۍ۔ سۄ چھَنہٕ پونٛسہٕ خرٲبی، پونٛسَن لالچ خرٲبی چھِ میٲنۍ ذٲتی راے، شاید چھُ وجہ تہِ زِ خۄداے چھُ سانٮ۪ن پونٛسَن ہٕنٛدِس أکِس حصس دان کرنہٕ باپتھ تُہنٛزِ پرٛٮ۪تھ بڑنُک گۄڈٕنیُک پھل، یُس پوٗرٕ زندگی پکان روزِ۔ پرٛٮ۪تھ لٹہِ اگر تۄہہِ ہنا تہِ میلہِ، خۄداے یژھِ تۄہہِ تمہِ منٛز ہنا دیُناوُن۔ سُہ کیٛازِ چھُ یہِ کران؟ کیٛازِکہِ سُہ چھُنہٕ یژھان أمِس گوٚژھ پونٛسَن ہُنٛد لالچ آسُن۔ اگر تُہۍ وۄدار ٲسِو، تُہۍ ؤنِو کانٛہہ تہِ وجہ لالچی آسنٕچ۔ تۄہہِ بوٗزوا؟ مےٚ ووٚن زِ لالچہِ سۭتۍ لَڑ کرُن چھُ اَکوے طریٖقہٕ وۄدار بنُن۔ تہٕ اَسہِ پَزِ دوٚیمیو چیٖزو کھۄتہٕ لالچَس کھوژُن، کیٛازِکہِ مُقدس کِتابہِ مُطٲبِق لالچ چھُ پننِس مٲلکَس ماران۔ وۄنۍ کٔرِو کینٛہَن حالاتن ہُنٛد خیال۔ ؤنِو زِ جارج سُنٛد پریوار چھُ پٔزۍ پٲٹھۍ بڑیا۔ اکھ زنان ییٚمِس سۭتۍ محبت چھُس، کینٛہہ شُرۍ چھِس، ٹٲٹھۍ چھِس تہٕ چھُنہٕ کامہِ پٮ۪ٹھ زیادٕ دوٗر پٮ۪وان گژھُن، تَمہِ باپتھ چھُنہٕ تَس زیادٕ پیٹرول پٮ۪وان خرٕچ کرُن۔ سُہ چھُ ہفتس منٛز سٮ۪ٹھاہ محنت کران، مگر تَس چھَنہٕ زیادٕ کٲم پٮ۪وان کرٕنۍ، تَس چھُ فٲیدٕ تہِ میلان۔ پَے چھَو، سٮ۪ٹھاہ فٲیدٕ ٲسۍ تہٕ، مگر سُہ چھُنہٕ مینجمنٹس منٛز۔ مگر جارجِن زندگی چھِ سٮ۪ٹھاہ جان، پٔزۍ پٲٹھۍ چھےٚ جان۔ خۄدایَس چھُس لول بران، پریوارس چھُ لول بران، زنانہِ چھُ یژھان، لطف چھُس، سکوٗن چھُس۔ تہٕ سُہ آو دوٚیمہِ کمپنی دٔسۍ بُلاونہٕ۔ تِمو بوٗز زِ سُہ چھُ اکھ جان ماتحت تہٕ سُہ بُلووُکھ کٲم دِنہٕ باپتھ مینجمنٹس منٛز، ییٚتہِ تس پنُن آفس آسہِ۔ کار پارکنگ پٮ۪ٹھ آسٮ۪س ناو۔ بٔڑ کتھ چھِ، پَے چھَو، یہِ چھِ سٮ۪ٹھاہ بٔڑ کتھ۔ تہٕ أکِس رٮ۪تس کماوِ $200 زیادٕ۔ خٲر، سُہ گژھِ پونٛسو کِنۍ کامہِ پٮ۪ٹھ تہٕ باس بٔنِتھ یُس عزت تس میلہِ تہٕ کار پارکنگ منٛز ناو وغیرہ وغیرہ سٮ۪ٹھاہ۔ مگر پزر چھُ یہِ زِ لوٗکھ چھِ تس تل کٲم کران۔ تسٕنٛز زندگی بڑے وۄنۍ کمپنی منٛز، مگر کینٛہہ تہِ چھُس نہٕ سپدان چھُ تہٕ تتہِ تسُنٛد حٲضِر روزُن چھُ ضروٗری، پٔزۍ پٲٹھۍ چھُ ضروٗری۔ بجلی گژھِ تہٕ تس آسُن ضروٗری۔ کتھ ونو، تس چھُنہٕ چرچ گژھُن کھران، مگر سُہ چھُنہٕ گۄڈٕنِکۍ پٲٹھۍ گرِ آسان۔ اگر آسان چھُ، تس چھِ زیادٕ کامہِ کِنۍ چھُ تھوٚکمُت آسان، تہٕ ییٚلہِ تس رٮ۪تُک چیک میوٗل تہٕ مایوسی سپدییس سٮ۪ٹھاہ۔ ییٚلہِ تس چیک میٖج، پٔزۍ پٲٹھۍ سپدییس مایوسی، سٮ۪ٹھاہ مایوسی سپدییس، یتھ زن فیڈرل ٹیکس، سٹیٹ ٹیکس تہٕ سٹی ٹیکس وغیرہ ژکومُت اوسُس۔ تس میٖلۍ نہٕ $200 پوٗرٕ تہٕ تمہِ کامہِ باپتھ گژھن تس بدلہٕ پلو، ییٚمہِ کِنۍ تس بہتر پلو پیٚیہِ مٔلۍ ہیٚنۍ تہٕ دوٗر گژھنہٕ کِنۍ اوس تس زیادٕ پیٹرول تہِ خرٕچ پٮ۪وان کرُن تہٕ ٲخٕر تس پیوٚو 60 پٮ۪ٹھ $70 چھِ علاوٕ پٮ۪وان میلان تہٕ امہِ باپتھ کٕنۍ تٔمۍ پنٕنۍ خۄشحال زندگی تہٕ $65 باپتھ میوٗل تس پریشٲنی، کلہٕ دود، یٔڈ دود، خاندرس منٛز مسلہٕ۔ خۄدایہِ سۭتۍ رَس سپدُس کمزور تہٕ پٔزۍ پٲٹھۍ اوس تس یِہوٚے۔ تہٕ سوٗزی چھِ، یۄس زَن شُرٮ۪ن ہٕنٛز مٲج چھِ ترٛٮ۪ن تہٕ خانٛدارَس چھِ جان کٲم۔ تہٕ پَے چھو، سُہ چھُ جان پونٛسہٕ کماوان، آرام سان چھُ روزان۔ تہٕ تِم یَتھ گَرَس منٛز چھِ روزان، سُہ چھُ بوٚڑ گَرٕ، مگر جان چھُ تہٕ تَمیُک کِراے دِنٕچ حیثیت چھَکھ۔ تِہنٛدٮ۪ن شُرٮ۪ن چھِ جان پانہٕ ؤنۍ رِشتہٕ چھُکھ، جان چرچ گژھنُک وق چھُکھ، وغیرہ وغیرہ۔ تہٕ سوٗزی ہٕنٛز کینٛہہ وٮ۪س چھِ کٲم کران۔ تہٕ تس باسیو زِ اگر سۄ کامہِ پٮ۪ٹھ گژھِ، تیٚلہِ میلہِ سۄ پننٮ۪ن دوستن ہِشی، گژھِ سۄ تِمن ہِش۔ بہٕ چھَس نہٕ وَنان کٲم کرٕنۍ چھِ خراب۔ بہٕ چھَس نہٕ وَنان یہِ چھُ خراب۔ اگر تُہۍ یژھان چھِو کرُن تہٕ جان چھُ، مگر کرنہٕ باپتھ چھِ جان کتھ۔ تہٕ بہٕ چھَس مانان زِ ماجہِ ہٕنٛز کٲم کرنہٕ سۭتۍ بڑِ پریوارس منٛز ہمیشہٕ پریشٲنی، سٮ۪ٹھاہ پریشٲنی مٲج بٔنِتھ چھِ بنان۔ تہٕ شاید ما ژٲرِو نہٕ تُہۍ کینٛہَن پونٛسَن باپتھ یہِ، کیٛازِکہِ یوٗتاہ تہِ تُہۍ سونٛچِو، تۄہہِ میلن نہٕ تِم پونٛسہٕ شُرۍ سٕنٛدِ عاید باپتھ۔ پٔزۍ پٲٹھۍ شُرۍ سٕنٛدِ عاید باپتھ، ٹیکس برنہٕ باپتھ، سٹی ٹیکس، سوسایٹی ٹیکس، وۄنۍ آو شاید۔ شاید آو وۄنۍ ویٹ ٹیکس تہِ، تِم بران پیوٚو چھو کیٛاہ؟ بس، وارٕ وارٕ چھُ سارنٕے ٹیکسن ہُنٛد آکار بڑان گژھان۔ بہٕ چھَس نہٕ کٲم کرٕنۍ غلط وَنان۔ تۄہہِ منٛز چھِ کینٛہہ کامہِ ماجہِ، تِمن ژار چھُنہٕ، تۄہہِ چھَنہٕ صرف اَکٕے کٲم پٮ۪وان کرٕنۍ۔ تۄہہِ منٛز چھِ واریاہ زیادٕ تر کامہِ منٛز آسان تنخواہ تہِ دۄگنہٕ آسُن۔ مگر بس، بہٕ چھَس سونٛچان یوتُے زِندگی بدلاوان۔ وۄنۍ فٲصلہٕ مہٕ تھٲیِو پونٛسَس پٮ۪ٹھ ہمیشہِ، یُس زَن بہٕ چھَسو تۄہہِ یوٗتُے فِکرِ تارنٕچ کوٗشِش کران۔ پونٛسَن مہ دِیِو فٲصلہٕ پھُٹرنُک وجہ بننہٕ۔ تَمہِ سۭتۍ میلوٕ تۄہہِ سکوٗن؟ کیٛاہ سُہ چھا تُہُنٛد پٔرِوار باپتھ جان؟ پتہٕ پچھتٲیِو تَمہِ باپتھ، ہنا سوٗنٛچِو یہِ سورُے کرنہٕ پتہٕ کیٛاہ میلوٕ تۄہہِ؟ بہٕ ہٮ۪کہٕ وُنہِ ؤنِتھ، سکوٗنٕچ برابری ہیٚکہِ نہٕ پونٛسہٕ کٔرِتھ زانٛہہ تہِ۔ تہٕ سٮ۪ٹھاہ پونٛسہٕ تہِ چھُنہٕ ییٚمہِ پریشٲنی لایق یُس تۄہہِ ییٚمہِ ٹایم ٹیبل کِنۍ چھُو سپدان، ییٚمہِ کِنۍ تۄہہِ نِش کٲنٛسہِ باپتھ چھُنہٕ وقت آسان سوائے دوان، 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 دوان روزان۔ کٲنٛسہِ تہِ چھُنہٕ فِکرِ تران زِ بہٕ کیٛاہ چھَس وَنان۔ پٔزۍ پٲٹھۍ، خۄدایَن چھُ سانہِ خٲطرٕ جان، پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ۔ بہٕ روٗزٕس ؤری وادٕ کران۔ بہٕ روٗزٕس ؤری وادٕ کران تہٕ سوٗنٛچُم زِ خۄدایَس باپتھ چھُ یہِ کوٚرُم تہٕ سُہ مےٚ کرُن آو بِلکُل، مگر واریاہ چیٖز ٲسۍ تِم یِتھ منا محکِم کٔرِتھ نہٕ۔ تہٕ تَمہِ سۭتۍ میلہِ ہے مےٚ گَرَس منٛز روزنُک زیادٕ وقت۔ بہٕ ہٮ۪کہٕ نہٕ وۄنۍ سُہ وقت واپس أنِتھ۔ خۄداے سُنٛد شُکُر زِ شُرٮ۪ن سۭتۍ چھِ مےٚ جان رِشتہٕ، مگر کینٛہہ کَتھٕ ہٮ۪کو ڈٲلِتھ تہِ، مگر کینٛہہ کَتھٕ ہٮ۪کو، اگر بہٕ صحیح وقتہٕ صحیح جایہِ آسہٕ۔ ٹھیٖک چھُ، وۄنۍ سپدیو تۄہہِ سٮ۪ٹھاہ بے چین۔ مرقُس 10 منٛز اکھ امیر شخص چھُ میلان تہٕ أمِس شخصس پٮ۪ٹھ دیٖزیو ظۄن۔ کیازِکہِ سبق ہٮ۪کو نہٕ أسۍ ترٲوِتھ، مگر پونٛسس پٮ۪ٹھ أکِس مِنٹس کتھ چھِ کرٕنۍ۔ اکھ دولت مند راز اوس، ییٚمۍ زن عیسیٰ ہس نِش یِتھ ووٚن، "ٲخرس روٚستُے زندگی پراونہٕ باپتھ کیٛاہ کرٕ؟" عیسیٰ ہن ووٚننس، "ژٕ چھُکھ چھُ زانان، قتل نہ کرُن، ژوٗر نہٕ کرٕنۍ۔" تہٕ تٔمۍ ووٚننس، عیسیٰ ہن وعدٕ 21، عیسیٰ ہن تس ترٲو نظر تہٕ لول بوٚرنس۔ ووٚننس، تس لول برنہٕ باپتھ چھسو زور دِوان زِ تُہۍ وٕچھِو، خۄداے وَنہِ تۄہہِ مُشکِل کٲم کرنہٕ باپتھ، مگر تس چھُ لول بران۔ اَمہِ کِنۍ وَنیوس، ژےٚ منٛز چھِ اکھ کتھ۔ گژھ، یہِ گژھی۔ یہِ کینٛہہ تہِ چون چھُ، تہِ کٕن تہٕ دِ غریٖبن، تہٕ ژےٚ میلی جنتٕچ دولت۔ تہٕ مےٚ پتہٕ پتہٕ یہِ۔ بیٚیہِ کۭتیاہ گژھِ غلط فہمی، مطلب خۄداے سٕنٛز خدمت کرٕنۍ، مطلب تِمن نِش ٲسِنۍ نہٕ کِہیٖنۍ تہِ۔ تہٕ مےٚ چھِ لوٗکن ہٕنٛز یہِ سونٛچہِ نِش نفرت، کیازِکہِ مُقدس کِتاب چھِ وَنان، تَمہِ علاوٕ دی نہٕ ژےٚ دولت تہٕ چانہِ روحس کہِ دولت سۭتۍ میلہِ تی۔ خۄداے چھُ اَسہِ دۄیہِ خٲر دیُن یژھان۔ تٔمۍ ووٚن تس نوجوانس، کیازِکہِ تسُنٛد مسلہٕ اوس پونٛسہٕ۔ پتہٕ دیُتنس وعدٕ 22۔ امہِ کتھِ سۭتۍ سپدے تسٕنٛدِس بُتھِس پٮ۪ٹھ مایوسی تہٕ سُہ درٛاو وٮ۪لاپ کران۔ ووٚنُن، وٕچھِو یہِ، چوٗنٛکہِ سُہ اوس سٮ۪ٹھاہ دولت مند۔ ییٚتٮ۪تھ چھُ خاص الفاظ دولت۔ کینٛہہ وٕچھِو بیٛاکھ وعدٕ۔ وٕچھِو وۄنۍ بیٛاکھ وعدٕ۔ تہٕ عیسیٰ ہن چھُ ژۄپٲرۍ تس پننٮ۪ن شاگردن ووٚنمُت، دولت مند چھُ خۄداے سٕنٛدِس دربارس منٛز ہمیشہٕ آسان۔ یِمن نِش کٲفی دھن دولت چھِ، خۄداے سٕنٛدِس دربارس منٛز اندر یِنہٕ کوٗتاہ مُشکِل چھُ، تہٕ اَوٕ کِنۍ روزِ تۄہہِ باپتھ بہتر لالچی بننٕچ کوٗشش نہ کرٕنۍ، کیازکہِ بہٕ ہٮ۪کہٕ ؤنِتھ، اگر تۄہہِ پانس پٮ۪ٹھ قبضہٕ دِتوٕ کرنہٕ، کٲفی تہِ سپدِ ہمیشہٕ ناکٲفی۔ تُہنٛز زندگی منٛز وۄمید کھۄتہٕ زیادٕ کینٛہہ نِش یُس تۄہہِ سٮ۪ٹھاہ کالس مطمئن چھُن تھاوان، تۄہہِ گژھِ ہمیشہٕ بیٚیہِ تہٕ بیٚیہِ۔ شُکریہ، ہُتٮ۪تھ توٚر ترٛٮ۪ن فِکری۔ پٔکِو وۄنۍ۔ بوٚڑ گرٕ تہِ چھُنہٕ سٮ۪ٹھاہ تہٕ کارٕ تہِ چھَنہٕ نٔو نٔوۍ وغیرہ وغیرہ، وغیرہ وغیرہ وغیرہ۔ پَے چھا، بہٕ چھَس تَتھ جان سمجھان، اگر تۄہہِ دۄیہِ خٲر ٲسِو میوٗلمُت تہٕ سٲری جان چیٖز ٲسنو نکھٕ، مگر اَسہِ چھُ بَنُن دِنہٕ وول، دِنہٕ وول، دِنہٕ وول، دِنہٕ وول، دِنہٕ وول۔ تُہۍ مہٕ کٔرِو پونٛسَس پٮ۪ٹھ پَنُن فٲصلہٕ۔ اگر گرٛہستہٕ زِندگی مُشکِلس منٛز چھو، صحیح ژار کرُن کٔرِو شروٗع۔ وُنۍ ٲسٕس بہٕ سونٛچان زِ ٹی وی وٕچھن وٲلۍ کۭتیاہ لوٗکن چھِ خانٛدرٕکۍ مسلہٕ، یِم الگاو چھِ یژھان، طلاق چھِ سونٛچان، اگر تُہۍ طلاق شُدہ چھِو۔ بہٕ چھَسو نہٕ تۄہہِ راہ کھاران، بہٕ ٲسٕس 20 ؤرِش ییٚلہِ مےٚ طلاق کوٚر۔ تہٕ طلاقٕچ ٲس مےٚ ضروٗرت۔ میون خانٛدار اوس دوٚیمٮ۪ن زنانن پتہٕ پکان۔ ییٚلہِ بہٕ گۄبہِ خٲر ٲسٕس، تٔمۍ ووٚن، "یہِ شُر چھُنہٕ مےٚ تسُنٛد"، یہِ اوس اَپُز۔ سُہ گوٚو ژوٗرِ باپتھ جیل، ییٚلہِ ڈیوَس سۭتۍ مےٚ خانٛدر کوٚر۔ ڈیون کٔر یِژھ خانٛدارنہِ باپتھ خۄدایَس سۭتۍ دُعا۔ تٔمۍ کٔر یہِ دُعا، یۄس زن ضروٗرت آسہِ ہے، تہٕ تسُنٛد دُعا گوٚو قبوٗل۔ تسٕنٛز زیادٕ تر دُعا گٔے قبوٗل۔ تہٕ بہٕ وَنو تۄہہِ زِ 38 ؤری برٛونٛہہ کیٛاہ سپدیو۔ میانہِ انداز آسہِ ہے ڈیوَس تہٕ مےٚ خانٛدر کٔرمٕتِس 7 ؤری گٔمٕتۍ، تہٕ مےٚ چھُ یاد، أسۍ ٲسۍ پننِس گرٕکِس بیڈ روٗمس منٛز، ییٚمِس دروازس کُن اوس ٲنہٕ لٔگِتھ۔ بہٕ ٲسٕس المارِ منٛز کینٛہہ کڑان تہٕ ڈیوَس سۭتۍ ٲسٕس زبان لڑاوان، تہٕ تٔمۍ ووٚن سٮ۪ٹھاہ سکوٗن سان کہِ ژےٚ اوٚنتھَس بہٕ تَتٮ۪تھ، ییٚتٮ۪تھ نہٕ برداش ہٮ۪کَتھ کٔرِتھ ژٕ وۄنۍ کینٛہہ تہِ۔ تٔمۍ ووٚن، اگر سورُے کینٛہہ یِتھَے کٔنۍ روٗد پکان، مےٚ چھَنہٕ پَے زِ بہٕ کیٛاہ کَرٕ۔ مےٚ چھَنہٕ پَتہ بہٕ کیٛاہ کَرٕ۔ خٲر، مےٚ اوس ژار کَرُن، کیٛازِکہِ توٚتام ٲسٕس بہٕ پرٛٮ۪تھ کانٛہہ راہ ڈیوَس پٮ۪ٹھ کھاران۔ بہٕ ٲسٕس استحصال سپدٕنۍ کِنۍ تہِ کران، بہٕ ٲسٕس گرٕ تہٕ نٮ۪بر تہِ سنبھالان، اَمہِ کِنۍ ٲسٕس تی کران، تہٕ ڈیو اوس ہفتہٕ کِس ٲخرس منٛز گولف گِنٛدنہِ گژھان۔ بہٕ ٲسٕس سٮ۪ٹھاہ کٲم کران تہٕ سُہ چھُنہٕ کِہیٖنۍ تہِ کران، مگر مےٚ آیہِ پٔزۍ پٲٹھۍ تسٕنٛز وننٕچ سنجیدگی سمجھ۔ مےٚ توٚر فِکرِ تٔمۍ سٕنٛز وننٕچ سنٮ۪ر۔ سۄ ٲس اَکہِ طریٖقہٕ ژیتوٕنۍ۔ تہٕ پَے چھو، أسۍ چھِ ذاتِ پاکس نِش سانہِ زندگی باپتھ واریاہ طریٖقہٕ ژیتوٕنۍ میلان، مگر أسۍ چھِ تِم ٹالان۔ پَے چھو، اگر تُہُنٛد سٲتھی اگر تۄہہِ وَنہِ، "مےٚ چھُنہٕ محسوٗس سپدان،" تیٚلہِ چھِ ژیتوٕنۍ۔ ژیتوٕنۍ پٮ۪ٹھ دِیِو زوٚن۔ کیٛاہ کانٛہہ چھا مےٚ بوزان؟ اگر تُہۍ پرٛٮ۪تھ وقتہٕ تھٔکمٕتۍ چھِو، تیٚلہِ چھِ ژیتوٕنۍ۔ خۄداے چھُنہٕ یژھان تُہۍ زُوِو یِژھ زندگی۔ اگر تُہۍ پرٛٮ۪تھ وقتہٕ پریشان چھِو، تہٕ یہِ چھِ اکھ ژیتوٕنۍ۔ تۄہہِ پزِ پننہِ زندگی منٛز بدلاو انُن، مگر أسۍ چھِ ہمیشہِ یژھان زِ اَسہِ چھِ أنٛدۍ پٔکۍ گوٚژھ سورُے کینٛہہ بدلُن۔ أسۍ چھِ پننہِ زندگی منٛز پرٛٮ۪تھ انسانس بدلُن یژھان۔ أسۍ چھِ پنٕنۍ حالات بدلُن یژھان، مگر پننہِ زُونُک طریٖقہٕ چھِنہٕ بدلان أسۍ۔ وۄنۍ چھُ یہِ ہیٚچھُن لایق۔ خۄداے، ژٕ بدلاو میٛانہِ زندگی۔ تِم چھِ تۄہہِ کینٛہہ کرنہٕ باپتھ دِوان، تُہۍ چھِو نہٕ کران۔ کیٛازِکہِ اگر تُہۍ تہِ کٔرِو، تَمیُک مطلب گوٚو زندگی زُونُک طریٖقہٕ بدلُن۔ تہٕ یہِ چھُنہٕ اَسہِ پسنٛد کینٛہہ۔ خٲر، مےٚ یہِ فٲصلہٕ کوٚر، سُہ بدلاو بہٕ دۄہے۔ مےٚ کوٚر فٲصلہٕ، مےٚ گژھِ بدلاو۔ مےٚ کٔر پانس سۭتۍ کتھ۔ پٔزۍ پٲٹھۍ کٔرٕم کتھ، اگر تُہۍ چھِو نہٕ بدلان، شاید ما تُہُنٛد خاندار ترٛاوِ تۄہہِ۔ تہٕ مےٚ کوٚر بدلنُک فٲصلہٕ تہٕ خۄدایس ووٚنُم بدلاونہٕ باپتھ۔ خاندرس منٛز مسلہٕ آسٕنۍ چھِ، سٮ۪ٹھاہ لوٗکھ چھِ ہار مانان۔ تِم چھِ دوٚیمٮ۪ن بدلُن یژھان، مگر یہِ چھِنہٕ ونان، "خۄدایا، مےٚ بدلاو۔" سوٗنٛچِتھ چھَس سونٛچان، تہٕ ییٚلہِ یہِ اِنسان تیار ٲسٕس کران، تہٕ میٲنۍ کٔرمٕتۍ فٲصلہٕ پیٚیہِ مےٚ یاد، مگر مےٚ تس ووٚنمُت آسہِ ہے، خٲر، یہِ خۄش کرے تہِ کر، کیازکہِ بہٕ چھَس نہٕ اتھ مسلہٕ۔ خٲر، یہِ خۄش کرِ تہِ کر، کیازکہِ مےٚ منٛز چھُنہٕ کانٛہہ تہِ مسلہٕ پٔزۍ پٲٹھۍ۔ وۄنۍ بوٗزِو پزر، مےٚ تہِ کوٚرمُت آسہِ ہے، تیٚلہِ آسہٕ ہا نہٕ بہٕ آز ییٚتہِ۔ تہٕ بہٕ وَنو تۄہہِ، ییٚلہِ مےٚ خۄدایَن بدلن باپتھ وَنیو، یہِ اوس نہٕ تٔمۍ ژَلو کانٛہہ جادوٗیی ڈنٛڈٕ تہٕ بَنے دوٚیمہِ دۄہ جان۔ مطلب، خۄدایَس لٔگۍ مےٚ ٹھیٖک کرنَس منٛز سٮ۪ٹھاہ ؤری، یہِ بہٕ مٔشراونہٕ اکھ ؤری مۄکلیو تہٕ مےٚ کٔر جان بننٕچ پوٗرٕ کوٗشِش۔ او خۄدایا، مطلب، بہٕ ٲسٕس نہٕ جان، میانہِ وۄمید کھۄتہٕ سٮ۪ٹھاہ جان ٲسٕس۔ مگر مےٚ چھُنہٕ پَے ڈیوَس چھا یاد کِنہٕ نہ، اَکہِ دۄہ ووٚن مےٚ تَس، "بہٕ چھَس زانُن یَژھان، ژےٚ کِژھ باسان چھَسَے بہٕ؟" تہٕ مےٚ ٲسٕس نہٕ بوزنٕچ وۄمید، "ٹٲٹھی، ژےٚ کوٚرُتھ بَڑٕ جان۔" تہٕ مےٚ کُن وٕچھِتھ ووٚنُن، "بہتر۔" کیازکہِ میون ورتاو اوس یوٗتاہ خراب، بہٕ ٲسٕس ییٖژاہ خۄد غرض تہٕ پزر چھُ پَے چھو ایٖماندٲری سان۔ پزر کیٛاہ اوس؟ کٲنٛسہِ تہِ ٲسٕس نہٕ بہٕ ہیٚچھناونٕچ زُوان کِتھ پٲٹھۍ چھِ۔ بہٕ ٲسٕس چرچ تہِ گژھان وَتھ زانان، مگر زُوُن ٲسٕس نہٕ زانان۔ مےٚ نِش ٲسۍ جان آیت۔ بہٕ ٲسٕس عیٖسیٰ سٕنٛدِ جنمس مُتعلق تہِ زانان، مذہب، سماج، بپتسمہ تہٕ مطلب، مےٚ اوس تہِ پَے، مگر بہٕ ٲسٕس نہٕ زُوُن زانان۔ واریاہ ؤری برٛونٛہہ ووٚن مےٚ خۄدایَن، یژھان چھُ میٛانٮ۪ن لُکَن وَنُن زُوُن کِتھ کٔنۍ چھُ۔ بہٕ چھَس تۄہہِ زُوُن ہیٚچھناوُن یژھان، ییٚمہِ باپتھ عیٖسیٰ موٗد، سۄ زِندگی کِژھ زُو۔ بہٕ چھَس یژھان زِ تُہۍ مہٕ گٔژھِو تُہۍ بیٚیہِ پریشان پرٛٮ۪تھ وقتہٕ۔ مہ روٗزِو پریشان ہمیشہِ تہٕ نفرت، کرٛیچھر، شرارت تہٕ سارنٕے سۭتۍ کیٛازِ چھِو ناراض؟ کیٛازِکہِ تُہۍ چھِو نہٕ خۄش۔ أسۍ کیٛازِ چھِنہٕ بٔڑۍ بنان تہٕ ؤنِو، بہٕ چھُس کینٛہہ ذِمہٕ دٲری ہٕنٛدِ خٲطرٕ تیار؟ بہٕ وَنہٕ پننہِ باپتھ ذِمہٕ دار، میانہِ خراب ورتاو باپتھ۔ تۄہہِ چھُو نہٕ خطا تَمہِ خٲطرٕ۔ خٲر، بہٕ نیرٕ نہٕ، بہٕ بدلہٕ، مگر یژھان چھُس سُہ تہِ بدلہِ ہے۔ وۄنۍ تھٲیِو، یہِ گوٚو بوٚڑ حق۔ خٲر، بہٕ بدلہٕ، اگر ژٕ بدلکھ، پَے چھَو کیٛاہ؟ تۄہہِ چھُ بدلُن، چاہے سُہ بدلہِ یا نہ، کیٛازِکہِ خۄداے چھُ تۄہہِ پانَس باپتھ جواب دیُن، تِمن باپتھ نہٕ۔ تہٕ اَسہِ منٛز ؤنِو کانٛہہ تہِ زِ اَسہِ چھُ خۄداے سٕنٛدِ کرمہٕ باپتھ زُوان۔ تیٚلہِ اگر بیٛاکھ کانٛہہ کینٛہہ تہِ کرِ، اَسہِ چھُ ژار باپتھ تیار روزُن۔ تِمو منٛز آسہِ کانٛہہ فٲصلہٕ زندگی بدلاون وول فٲصلہٕ۔ ؤلِو، ؤلِو أسۍ وٕچھو وعدٕ 2، بیٚیہِ مُقدس کِتاب 7:1-2۔ ییٚلہِ چون خۄداے یہوہ وۄنۍ چھِ تٔمۍ اسرائیلن ونان، یِہِنٛدۍ دُشمن چھِ تٔتی أنۍ سٮ۪ٹھاہ، تِم ہِتی، گِرگسی، یبوسی، کنعانی، سٲنۍ تہِ چھِ سٮ۪ٹھاہ دُشمن۔ پَے چھو، یِتھ کٔنۍ پیٚیہِ مےٚ کُلۍ پیٚمٕتۍ، خراب ہمساے، کمرس دادِ وٲلۍ، غریٖب وٲلۍ، پَے چھو، شُرۍ وٲلۍ، خانٛدر وٲلۍ تہٕ خانٛدار وٲلۍ۔ اَسہِ نِش چھُ سورُے یہِ۔ تہٕ یہِ وٕچھو ہنا صحیح نظرِ سۭتۍ۔ پتہٕ ییٚلہِ چون خۄداے یہوہ تتھ مُلکس منٛز، ییٚمیُک حقدار ژٕ بنن وول چھُکھ، توٚت واتناوی تہٕ ژےٚ برونٛہہ کنہِ ہِتی، گِرگشی، ایموری، کنعانی، پرجوی، ہِبی تہٕ یبوسی ناوٕکۍ بٔڑۍ جمٲژ ژےٚ کھۄتہٕ طاقتور ستوٕنی زٲژن ژھٕنہِ ترٲوِتھ۔ تِمن ژھٕنہِ سُہ ترٲوِتھ۔ وۄنۍ وٕچھِو، وۄنۍ وٕچھِو۔ تہٕ چون خۄداے یہوہ ہرناوِ تِمن چانہِ دٔسۍ۔ تہٕ مےٚ چھُ یقیٖن زِ ییٚلہِ خۄداے تُہنٛدِس دِلس منٛز کینٛہہ ترٛاوان چھُ، تیٚلہِ چھُ تُہنٛدِس منٛز مُقابلہٕ کرنُک وق آمُت۔ تُہۍ چھِو سُہ تمہِ وقتہٕ دِنہٕ باپتھ تیار، تۄہہِ چھُنہٕ بیٚیہِ پرٛارُن۔ پننِس وقتس، کیازِ کہِ اگر خۄداے سٕنٛدِ وقتس حساب سپدِ، سُہ آسہِ دۄیہِ خٲر وول، ییٚمہِ منٛز اکھ وتھ نیرِ تہٕ سہل کرِ۔ تہٕ ییٚلہِ خانٛدرٕ پتہٕ 7 ؤری پتہٕ میٲنِس خانٛدارس سۭتۍ مےٚ مُقابلہٕ سپُد، تیٚلہِ کیازِ کوٚر تَمہِ دۄہ مُقابلہٕ؟ کیازِ کہِ سُہ اوس خۄداے سُنٛد وق۔ تٔمۍ دیُت مےٚ سٮ۪ٹھاہ وق زِ پننہِ خراب مستقبل منٛز نیرٕ نٮ۪بر۔ بہٕ ٲسٕس خۄداے سۭتۍ ییٖژاہ جُڑیمٕژ زِ وۄنۍ ہٮ۪کہٕ نہٕ ژٔلِتھ، تہٕ خاص کر تَمہِ برٛنٛزِ منٛز۔ ییٚلہِ میون مُقابلہٕ سپدیو، تیٚلہِ کوٚر میٲنۍ روحن سُہ دود محسوٗس، ییٚلہِ باسان چھُس وۄنۍ گوٚو سورُے ختم۔ خۄدایَن، پٔزۍ پٲٹھۍ خۄدایَن دیُت مےٚ سُہ دُشمن میانہِ خراب ورتاوُک۔ سُہ خراب ورتاو اوس میون دُشمن، اوس سُہ۔ اگر تُہُنٛد ورتاو خراب چھُ، سُہ چھُ تُہُنٛد دُشمن۔ ہُتٮ۪تھ بِہِتھ ما بنیو موسوٗم تۄہہِ؟ پٔزۍ پٲٹھۍ۔ اگر تُہۍ خۄد غرض چھِو، تیٚلہِ چھُو تۄہہِ دُشمن۔ اگر پانس باپتھ افسوس چھُو، تیٚلہِ چھُو سُہ دُشمن۔ اگر پھیٚکِس پٮ۪ٹھ بار چھُو، سُہ چھُ دُشمن۔ تہٕ چون خۄداے یہوہ ہرناوِ چانہِ دٔسۍ سُہ، تہٕ ژٕ کرکھ تِمن پٮ۪ٹھ فتح حٲصِل۔ وۄنۍ وٕچھِو یہِ، وٕچھِو۔ تیٚلہِ کٔرِو تِم پوٗرٕ پٲٹھۍ تباہ، تِمن سۭتۍ مہ تھٲیِو کانٛہہ رِشتہٕ، نہ کٔرِو تِمن پٮ۪ٹھ زانٛہہ رحم۔ ٹھیٖک چھُ، زانان چھِو أسۍ کیٛاہ کرو؟ أسۍ وَنو، خٲر، اَمیُک مُقابلہٕ کرٕ نہٕ بہٕ بیٚیہِ تہِ۔ چھِ أسۍ سٮ۪ٹھاہ وجہ دِوان، أسۍ یِتھۍ تہِ تِتھۍ کیٛازِ چھِ أسۍ پٔزۍ پٲٹھۍ؟ تۄہہِ پَزِ دُشمنَس پٮ۪ٹھ ظٲلِم سپدُن ہمیشہِ۔ مطلب، مُقدس کِتابہِ کِنۍ أچھ اگر تکلیٖف دی، سۄ ژھٕنِن کٔڑِتھ۔ اگر اَتھ تکلیٖف دی، ژٔٹِتھ ژھٕنِون۔ یہِ چھےٚ نا سنگ دِل بوٗلۍ، تِم کیٛاہ چھِ کران؟ اگر تۄہہِ زندگی منٛز کینٛہہ پریشان چھُ کران خۄدایَس سۭتۍ پکنس منٛز، تیٚلہِ کٔرِو سُہ، کٔرِون دوٗر، سُہ کٔرِون دوٗر۔ تتھ سۭتۍ مہ کٔرِو چھیڑ چھاڑ، تتھ سۭتۍ مہ گٔژھِو تہٕ مطلق ؤنِو بہانہٕ، بدلِو کانٛہہ، ہیٚکِو نہٕ بدلٲوِتھ۔ تہٕ تۄہہِ بدلاوِ نہٕ تہٕ بہٕ وَنو صاف صاف یِمن خیالن سۭتۍ تۄہہِ سارنٕے ترٲوِتھ۔ تُہۍ یہِ تہِ فٲصلہٕ کرُن چھِو یژھان، فٲصلہٕ پیٚیِوٕ تۄہہِ کرُن، خۄداے کرنی تُہنٛدِ باپتھ۔ تۄہہِ پیٚیہِ یہِ کرُن فٲصلہٕ، بہٕ چھُس بدلُن یژھان، خۄدایا، بہٕ ہٮ۪کہٕ نہٕ چانہِ ورٲے بدلِتھ۔ تہٕ یہِ تہِ بدلاو ژٕ وٕچھُن چھُکھ یژھان۔ پتہٕ پیٚیِوٕ تۄہہِ دُعا کرٕنۍ تہٕ تتہِ پٮ۪ٹھ پیٚیِوٕ ٹِکِتھ روزُن۔ دۄہے ؤنِو خۄدایَس، پَے چھَم چانہِ ورٲے چھَنہٕ کینٛہہ تہِ، تُہنٛدِ بدلہٕ ہیٚکہِ نہٕ بدلِتھ بہٕ۔ اَسہِ بدلُن چھَنہٕ سٲنۍ کٲم، سٲنۍ کٲم چھِ خۄدایَس سۭتۍ اتفاق کرُن۔ تہٕ تٔتھی چھُنہٕ وعدس پٮ۪ٹھ ٹِکِتھ روزُن۔ وعدُک ریاض چھُ کرُن، وعدس منٛز طاقت تُہُنٛد روح بچاونُک۔ صرف مہ پٔرِو یُتُے کُن ریاض باپتھ، مطلب وعدُک ریاض، وعدُک ریاض، تہٕ پنُن مسلہٕ تہِ ٲسِو کالجُک سبجیکٹ بنٲیِو تہٕ پنُن پان برنٲیِو خۄداے سٕنٛدِ وعدٕ دٔسۍ۔ تُہُنٛد روحٲنی حصہٕ بنہِ مضبوٗط تمہِ جسمٲنی حصہٕ کھۄتہٕ زیادٕ، تہٕ خۄداے دِناوِ تۄہہِ فتح لڑٲے چھِ ذٔریعہٕ۔ تہٕ تۄہہِ دِیِو نہٕ پننٮ۪ن دُشمنن زیننُک وق، چھُ سارنٕے دُشمنن ہرناونُک وق۔ صحیح ژارُک چُناو کرنُک وق۔ کیٛاہ ونہِ آمیٖن؟ خٲر، خۄداے سُنٛد گاڈجار چھُ بیش قۭمتی تہٕ سٮ۪ٹھاہ اہم۔ یوٚدوَے میلہِ یہِ تہٕ مُقدس کِتاب چھِ ونان، گاڈجار ژھٲنٛڈِو۔ 8:1، کیٛازِکہِ گاڈجار چھُ لال جواہرات کھۄتہٕ تہِ زبر تہٕ کانٛہہ تہِ خۄش یِوُن چیٖز چھُنہٕ اَتھ مُقابل کِہیٖنۍ۔ یوٚدوَے أسۍ خۄداے سُنٛد گاڈجار ژھانٛڈو تہٕ تیٚلہِ پیٚیہِ نہٕ اَسہِ پنٛنٮ۪ن فٲصلن پٮ۪ٹھ پچھتاوُن زانٛہہ تہِ۔ مےٚ چھُ باسان، تۄہہِ منٛز کۭتیاہن لوٗکھ چھِ سونٛچان زِ خٲر مےٚ آسہِ ہے نہٕ یہِ کوٚرمُت یا کاش مےٚ آسہِ ہے نہٕ یہِ کوٚرمُت۔ وۄنۍ پیٚیہِ نہٕ اَسہِ غلط فٲصلہٕ کٔرِتھ تہِ سونٛچُن زِ کاش مےٚ آسہِ ہے اَمہِ کھۄتہٕ تہِ زبر کینٛہہ کوٚرمُت۔ أسۍ ہٮ۪کو شروٗعات کرٕنۍ ہیٚچھِتھ تہٕ فٲصلہٕ۔ تہٕ یہِ صحیح فٲصلہٕ کرُن تہٕ بہتر وقت ژھانٛڈُن سہل کینٛہہ تہِ۔ تِم ہٮ۪کن پتہٕ پٔتۍ زندگی منٛز پانس مُصیبت نِش بچاونہٕ خٲطرٕ فٲصلہٕ کٔرِتھ۔ پٔزۍ پٲٹھۍ، خۄداے سُنٛد انتظار کِتھ پٲٹھۍ کرو؟ پننہِ دِلٕچ کتھ کِتھ بوزو؟ تہٕ جذبات لٲرۍ روٗزِتھ کرو نہٕ کینٛہہ۔ مےٚ چھُ یقیٖن زِ یِتھ پٲٹھۍ وٲتِو تُہۍ خٲر فوراً۔ کٔرِو اَمہِ خٲطرٕ آرڈر تہٕ مٔشرٲیِو زِ خۄداے چھُ تُہُنٛد سخ لول۔ یہِ مہٕ مٔشرٲیِو، تس نِش چھُ تُہنٛدِ خٲطرٕ اکھ خاص منصوٗبہٕ تہٕ وعدٕ کٔرِو۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکوَٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔